مشہور مثال علی بن حسین رحمت اللہ علیہ. حسین بن علی یم زن تہند فرض یمن ناو علی رحمت اللہ علیہ فرما بردار پنہ ماج ہند مشہور اس اگر ماج مول سن فرما بردری وچن تو گھس علی بن حسین سن وچن رحمت اللہ علیہ. مگر یمن اس عادت اتس یتنس ونو یہ کمزوری یہ بنے شکایت شکایت اس یہ موج تناول کرا کھیل ہا کہان کیا سوال کرن مول کور سوال یوتا ماج ہن فرما بردار ماج ہن فرما بردری مزن یا مول سن فرما بردری مز کہ انسان بہی کھن چن خاطر دن تک کھن چون اخ انجوائمنٹ اخ خوشی ہند موقع دم طرف یہ خدمت موقع تک میس مالس ماج گھس خواہش بہ کر تہس خواہش اندر تمہن تراہ یہ اخ موقع اخ آ مگر علی بن حسین رحمت اللہ شکایت یم پنہ ماج سبان کی سوال کرنا تیز پنہ ماج سوان جواب بوجن آج سہ پریت کان قافل انسان اس دپان مشن مولس ماج ہند فرما بردری مز ون کہین ترن ضرورت فرماوان اخاف ان تسیر یدی مہر ڈر کہ میون ات گوس نل یہ گوس نر یہ گوس نکن میون ات گوس نکن اور میان ماج ہز وسم علام سبقت علوہ یتن میان ماج ہز وسم حالانکہ مچھ پی تم مون نا کھم یہ خزر تم مون نا کھم یہ ٹوٹ تم مون نا کھم یہ دان مگر مے کیا پتا تم سن نظر ما تک پہ دم ون اگر تم سن نظر پیمت میون ات اگر تور کن ووت یہ بوجھو دھیان سان مے کھو نب دس نا میون ات اگر تور کن ووت اگر کنس توان لکس بچس تہ ونو یہ مسل سد تمس کیا اس خطا تمس کت علم غب ادیک جوان ون یہ بحث تمس کت علم غب ماج ماج مے خواہشی کر یوتام نا سہ ون توتام کیا گیو پتہ اگر یہد ات گو تور کن یل کھین تیل بوزو ادیک فلسفی ون یہ دلیل مگر سن اسلاف بدل عالم تم کت قدل تو فلسف دان کم مگر تم عمل من کردار مز تز اکس انسانس باسان یا تو جنون یا تو بنان یت ون محیر العقول یعنی ایکسٹرا آرڈینری باسانی عام حالات اکس انسان سن کیا ہکن بس دپان اگر میانی ماج ہن نظر اس کن چیز کن دم یہ کھانا چانا اندر اس برو کن میون ات اگر دور کن ووت تیل کیا گزی فاقول قد عققتها میں ما گنزرا دی ماج ہند نافرمان من حضرت اللہ جل وعلا انی ڈر سے چسر بہرا ماج سے کھانا ان الحمد للہ نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم يا أيها الذين آمنوا اتقوا الله حق تقاته
ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها عذاب كل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تبارك وتعالى وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. ربكم أعلم بما في نفوسكم إن تكونوا صالحين فإنه كان للأوابين غفورا. وعن عبد الله بن عمرو رضي الله تعالى عنهما جاء رجل إلى النبي صلى الله عليه وسلم يبايعه على الهجرة وترك أبويه يبكيان فقال صلى الله عليه وسلم ارجع إليهما فأذهكهما كما أبكيتهما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سكون بشما رحمد و سنة يمسون حكومة سيشو كيزغسو هميش تمسلي حمد و سنة بيان كران روزي. الله تعالى دينة سي هميش تمسلي حمد و سنة بيان كران اختوفيق بيوس حمدان هنجي سات عبادت اس بشمار عجر تم مزوري چه اللہ تعالی کرن ایسی تات عجر استتات مزوري امیدوار.
محمد الرسول الله صلى الله عليه وسلم بلوسن بشمار درود السلام یمن پر درود و سلام گزارن حکم جیسے اللہ تعالی ہم کور رب کائنات دین سے ہمیشہ رسول رحمت صلی اللہ علیہ وسلم پر درود و سلام گزارن توفیق بے یقین تھا درود و سلام بے شمار اجر و ثواب بے خیر و برکت و بعد جود اللہ تعالی ہم اللہ تعالی کرن سارے نے تک اجر است ثواب اس امید ہوا ونکل سلس انسانی زندگی پر چھ نظر دراؤ اشت لبان واریا اضطرابات واریا پریشانی کس انسان اس یا دنیا سندر لاحق واریا تکلیفن تو مشکلن اندر عام انسان ہے نا عام یلی سے من مشکلاتن ہوند تشخیص شکران کیون مشکلاتن ہوند یم چھا امس انسانس کونسی ذاتن تھونسی مت کنی یم چھا ام انسانن پان مول ہیتم یلی اس قرآن مجید اس نظر جدرابان اللہ تعالیٰ چھو جواب دیوان کہ وَمَا أَصَابَكُم مِّن مُّصِيبَةٍ فَبِمَا كَسَبَتْ أَيْدِيكُمْ یوستی کہاں گئی مصیبتا تکلیفا یوان چھو واتان چھو فَبِمَا كَسَبَتْ أَيْدِيكُمْ یچھو تبی وجہ کین یوستو جو اتو کمو مچاس گو اللہ تعالیٰ چھو یہ خیال اس کا رد یہ اسی تکلیف چھو یہ کیا چھو ہم تمن کا بیرونی ذات یہ بند اس پر کھن ٹھوسا یا دویم یہ تکلیف کیا چھو یوں ہی بے مقصد اس پر کھن آسا بلکہ فرمو اللہ تعالی فبما کسبت ایدیکم تمہن پریشانن تمہن تکلیفن تمہن مصیبتن ہن چھو وجہ ہم چھنے بیا وجہ بات فرماؤں وجہ کیا چھو وجہ فرماؤں بیما کسبت ایدیکم فرماؤں وجہ چھو کی شتون جن اتن ہز کمر تکازی وعد چھو رب سن کہ فمن یعمل مسقال ذرت خیرا یارا ومن یعمل مسقال ذرت شرا یارا یوس خور اندر آخ ذر کری سلیبتا یوس شر اندر کان ذر کری سو لبتا مگر اگر اس پتا آسون یہ چھو قیامت اس خطر خاص یہ چھو قیامت برونٹ یا دنیا اس اندر تھے کس انسان اس یہ قائد قانون لاگو گا تھا پتہ لیا کہ انسان چھو من تکلیف ہن وچان سو چھو سوچان کی میں چھا تیلی سور یم میں خطا کر یمن ہند خمیاز بھگتا میں یمن تکلیفن ہنی صورت اسوانس رب شو جواب دیوان و یعفو عن کثیر مہربان پروردگارن چھو تو ہندی سواری حس در گزر کر مداسا رب اس منگو رب اس سنن ساری نی ون ہن کر مو ایسے ساری نی کر ساری نی ساہو خط اندر ہو لیکن رب اس سنن والدینن تی مابو آمین ونیم دن سوین عطر یم سانی خطر مشکلاتن ہنی باعث شا آسا تیمن عطرین منش شریعت اسلامی حس منز ساروی خود ساری فہرست زبر بنا امدن اللہ تعالی ہم تکر قرآن کریم اس من بیان یمدن کر حدیث مبارکن من بیان محمد الرسول اللہ صلی اللہ علیہ وسلم ساروی خود بڑ زبنا گوڑنیوک ساریو خود بولو گنا یم سید آخ انسان ذاتی دور تی بیکان جمع بلکہ سوری دنیا مصیبتن اندر ہنی سشو اشرکو باللہ
یعنی اللہ تعالیٰ سے شرک کرن شریک ٹھہراو. علم دینک تمام ورق فرق واجہ اخ انسانی ایک نتیجس پہ کہ ساروی کھوتے زیادہ یوزن انفرادی کیو اجتماعی مصیبتن ہن وجہ چھ سہ شرک. اتیو چھن دویم کان جرو یوزن انسانس خاطر تکلیفن تہ مصیبتن ہن باعث دویم وجہ یلس پنن اترن چھ نظر تراوان پنن جرمن چھ نظر تراوان دویم وجہ چھ اس لبن یوان سگو اوکو کل والدین یعنی مالس ماجہ ہن نافرمانی. مالس ماجہ ہن نافرمانی چھ دویم بوڑ وجہ یوزن اکس انسانس بڑن بڑن مصیبتن ہن باعث بنا. آخری نقط یس بہ یت جموں چہ تیاری ہندس سلسلس میں وچان اس مثال کہ کت پہ انسان مصیبتن اندر ہین یوان ام پتہ چھ تم سند وجہ آسان مالس ماجہ ہن نافرمانی. مثال چھ ابو اسحاق الفزاری رحمت اللہ علیہ یم فرماوان یہ کتاب موسوعۃ ابن ابی الدنیا رحمت اللہ علیہ. ابن ابی الدنیا چھو امت مسلمہ اس میں سو اخ رائٹر یم زن رقائق ایسن یا اخلاقیات تعلیم و تربیت تا اخلاق اکثر پہلوان بیٹھا چھے مو کتاب لے. ابن ابی الدنیا رحمت اللہ علیہ امشانان واقعہ کہ ابو اسحاق الفزاری رحمت اللہ علیہ فرماوان نکون عرض عرض کرن اکیز جلیل القدر یعنی امت کیز وزر اللہ تعالیٰ کرن اولیاء صالحین ہن درجات بولا بیدر ایسا اللہ تعالیٰ جہن توحید و سنت و مشن پرونٹ پکنا و نکتا ہو فی یہ بزرگ چھو عبداللہ بن مبارک رحمت اللہ علیہ. عبداللہ بن مبارک رحمت اللہ علیہ کور میں عرض اسد و اساق بزرگ اک شخصا یہوری شخصا اس بظاہر اک جان انسان رت نظر اس لوکان امس پر مگر یہ لحظ امس آخری وقت ووت ہمیشہ گس انسان آسن پنس آخری وقت کس بارس من فکر بود رب اس منگو رب تمثال تکرز ایسے پانی رحمت قام رب تاعت گاری اندر کرز ایسے قام یا تکیاز انما العمال بالخواتیم املن ہندار و مدار چکا دی مصر امس حضی جو آخری وقت بود ایسے حض مون امس قول لا الہ الا اللہ تصبر لا الہ الا اللہ رب اس منگو رب اس سانی زبان پر فیض تم ساتھ یہ ہے کلمہ جا فرماوان ایشون اور ایشون اور اور کی اور وانا ایشون لا الہ الا اللہ پرن ام سی زبان پر چون کلمہ توحید جاری گسانی دبان اشیور کران اصرار تصبر لا الہ الا اللہ دپان ام سن زبان پہ چن جاری کسان کلمہ اخلاص یہ سوال شما کرنا عبداللہ بن مبارک رحمت اللہ وہ ابو عبداللہ بن مبارک رحمت اللہ علیہ جواب فرما عبداللہ بن مبارک رحمت اللہ علیہ یہ یقینی کہ تمن آسا ہم تہند کیا واقعات معلوم یوں ہی اٹکلس پہ کرن تم یہ بیان تم فرمو جواب لعلہ حرم کلمۃ الاخلاص لعقوقہ لابویہ میون یقین یقین چھ کس عبداللہ بن مبارک رحمۃ اللہ علیہ میون یقین چھ اس شخص وہ کلمہ اخلاص نشن محروم کلمہ توحید نشن محروم
میون یقین چھو تمس شخصس آئی یہ شہمت تاز سہس پنس مالس ماج ہند نافرم گو یہ انسان یہ مصیبت زدہ انسان اس والدین ہند نافرمان اس امس امچ شہمت بازے مرنن وزن تیو تو آخرت اندر تم سندس بارس من قرآن و سنت اندر وار وعید شدید بوزن آ ون نصیحت بات کر نصیحت ساروی کھت بڑ نصیحت اس خطب کس آغاز اندر ون فن خیر الحدیث کتاب کس نصیحت احکم الحاکمین سند نصیحت وقت نعوذ باللہ اس لیے اگر اتھ سماجی ناسورس کت ات کر کیا آج والدین پنن بچن ناراض کیا اولاد مولس ماجہ نش غافل کیا اگنور گسان والدین یل اس امیک عام یا بوڑ وجہ وچھو تو پت علاج وچھو سہ سوئی نصیحت یس اللہ تعالیٰ ہن کرمت یہ اس علاج وجہ یہ تم نصیحت نش غافل ام نصیحت اندر کر میم تر آیات بینات چونکہ یہ سانہ خطب لبل باب یہ آیات بینات اللہ تعالیٰ فرمائی سورۃ الاسراء مز آیت نمبر ترویس پہ آیت نمبر پنژہس تام مجھ اللہ تعالیٰ اولادن حس اولادن حکم اولادن تنبیہ کران اولادن بیدار کرن پنن والدین ہندس بارس مس اسے امید چھ کہ یہ مجلس بنے سانہ خاطر اکہ حصہ واعظ گوڈنیتھ پہ تو یاد تاون یس مول موج ام دنیا اندر درا ربس منگو رب تم سارے نیت کرنا یہ مضمون تم سند مضمون سہ ہن ون نہ مے مول موج گزرمت لکٹ لکٹ بوز اگر آج تالس ماجہ ہند نافرمان حالانکہ چون مول موج قبر اندر آج تک سہ مصیبت تو غذبن ہند شکار تو اگر آج اللہ تعالیٰ توفیق حسنا بخشی توب صحیح کر آج تک سہ پنس مالس ماجہ ہند ون فرما بردار بیچ یہ ان اوائڈیبل کیس یہ اختیاری مسل اس ہکو نکت کہ یہ ول اگر میول کی رسا تو ٹھیک میج نروائے کی ورائے اہس چار جنت درواز بند مالس ماجہ ہند نافرمان یہ میون کھانا دعوا یہ فرمو محمد الرسول اللہ گو اگر اس یسان چھ سانی خاطر گو سو درواز کھول ربس منگو رب کھول سانی خاطر پنن رحمت کے درواز آج تس پانس محاسب کرن کہ بر الوالدین یعنی مالس ماجہ ہند فرما برداری من کتنا چھس بہ کر سام ہمو لبو سری پن پان قصور کان انسان ہک نہ دعوا کر کرو دعو مے مالس ماجہ ہندس خدمت مز گرو کورمت یہ ہے ہی نہیں تمس پہ یاد پاؤن سیدنا عبداللہ بن عمر رضی اللہ تعالی زن العرب المفرد مز صحیح روایت امام بخاری رحمت اللہ شخص یمن پہ پن والدہ شارن پہ شخص طواف کران کعبۃ اللہ مول چھس اٹس اب جو سوال کران عبداللہ بن مبارک رضی اللہ تعالی عبداللہ بن عمر رضی اللہ تعالی عنہما اترانی انی قد عدیت حقها کہ ہر چھ تہند رائے اے عبداللہ بن عمر رضی اللہ تعالی
تہ باسان کہ مے مول امس ماج ہند حق نخ یس مے اٹس شکی بس طواف کران جواب کیا اس اتنی تیر فکر اشا فرمان بردری مز کورمت کمال کن اس کمزور جواب اس لا قطعن یہ سوری تے کورت ولا بزفرت واحدہ یہ سوری چون یہ یمن پہن یہ پنن شانن پہن پتہ یہ سوری چون یہ شانن پہ طواف کرنا یہ تراوی رب تیکرے اندر اکہ طرف دوم طرف تراوی اس چونس تکلیف اس اندر امہ اکہ لٹ کور آ یل ز ام سندس شکمس من اندر روز ام اکہ لٹ کور آ اکہ لٹ کور وای سوائی شو زیادہ وزن دار بو مقابلے چونی میں یلی اسی یہ چیز نظر تل تھاو کس وانی ایس اندر میل شو حق مل حق مارکس مل اس ماجی دیز بارکس اس اس پرانت کتاب اندر حال السلف بین القول والعمل ابن محیریز رحمت اللہ لکرہ بیان سانی و اسلاف و مذہب جلیل القدر اقل ہے فرمان من مشا وچ استمن پنن ساتھین پنن جوانن بلکہ بزرگن مردن جو خواتین عرض کر یم یت غفلت اسمس کیا اصل جو مول اس ماج نس بار اسمس کمال کرمت اشن کا باز بوزنی ضرورت کی تم بوزن میون نے کیا یمن جلیل القدر بزرگن ہن واس فرمان من مشا بین یدی ابیه فقد اقا ایم آخ قدم پنس مولیس برمور ترو وچی پاکان نافرمانن سے گزرا بس حضر جاؤ ومن نادا اباہ بسمه فقد اقا ایم مولیس نامون عبد کرنس نام اسا امیش نام مثال کے طور پر خالد انس ہے خالد سو فرماما یم نام ان مولیس میں جتنا سنار نا فرمانن اندر گزرا بس حضرت اللہ کیا جو ایسے فرمان برداری ہون تصور نے متوالے دینا یل اس اسلاف ان ہون سوچان چھ کہ تمو کیا تو ساری خطر فرمان برداری ہون تصور لرز شے کس انسان ساری لسا مشہور مثال علی بن حسین رحمت اللہ علیہ حسین بن علی امدن چھے تہین فرض علی من ناوز علی رحمت اللہ علیہ امدن چھے واریا فرما بردار پن ماجی ہیں مشہور اس اگر ماجی ہوں مولس فرما بردی چھے وچن تو اگر علی بن حسین سے وچن رحمت اللہ علیہ مگر امدن اس اک عادت اک یتنس ونو یہ کمزوری یہ بنے شکایت شکایت اس یہ موج تناز کرا کھیل ہا کہ تمس بہان کھانا بار سوال کرن وول کور سوال یوتا ماج ہند فرما بردار ماج ہند فرما بردری مزن یا مول سز فرما بردری مز کہ انسان بہی کھین چین خاطر دن تکیاز کھن چون چھ اک انجوائمنٹ آسا اک خوشی ہند موقع آسا دوم طرف چھ یہ خدمت موقع تہ آسا مینس مالس ماجہ گھس کان خواہش بہ کر تہس خواہش اندر تمن تراو یہ تہ چھ اک موقع اک آسا مگر علی بن حسین رحمت اللہ علیہ شکایت چھ یم چھن پن ماجہ سے کھوان گی سوال کرن آو تو کیا نہ حس پن ماجہ سے جن کھوان جواب بوزن آج سبرت کان قافل انسان یوز دبان چھو مشن مولیس ماجی ہند فرما بردینی مذبن کی ہندی کرنی ضرور فرما بان اخافو انتسیر یدی محل شو ڈار کی میون اتر گوسن ہلو یوگوسن ڈانن یوگوسن پاکن میون اتر گوسن پاکن اور اللہ ما قاد سبخت علمہ الیہ یتکنتن
میانہِ ماجہِ ہنٛز أچھ آسہِ وژھمٕژ اِلامہ قد سبقت عینہا الی یتھ کُن میانہِ ماجہِ ہنٛز أچھ وژھمٕژ آسہِ حالانکہِ مےٚ چھنہٕ پیی تَمہِ مۄن نہٕ وٕچھان بہٕ یہِ خٔزٕر تَمہِ مۄن نہٕ وٕچھان بہٕ یہِ ژوٚٹ تَمہِ مۄن نہٕ وٕچھان یہِ دانہٕ مگر مےٚ کیاہ پتہ تٔمۍ سٕنٛز نظر ما آسہِ تَتھ پٮ۪ٹھ دِمٕژ وۄنۍ اگر تٔمۍ سٕنٛز نظر پیٚمٕژ ٲس میون اَتھٕ اگر تور کُن ووٚتھ یہِ بوٗزیو دھیانہٕ سان مےٚ کھیوٚو نہٕ تھپھ دِژمَس نہٕ میون اَتھٕ اگر تور کُن ووٚتھ اگر کٲنٛسہِ تہِ جوانَس لۄکٹِس بَچَس تہِ وَنو یہِ مَسلہٕ سُہ دَپہِ تٔمِس کیٛاہ اوس خطر تٔمِس کَتہِ چھُ علمہِ غٲب أزیُک جوان وَنہِ یِہوٚے بَحَس تٔمِس کَتہِ چھُ علمہِ غٲب ماجہِ ما چھِ مےٚ خٲہِشی کَرنٕچ یوٚتام نہٕ سۄ وَنہِ ہا توٚتامَتھ کیٛاہ گٔیو پَتہٕ اگر یِہُنٛد اَتھٕ گوٚو تور کُن ییٚلہِ یِم کھٮ۪ن تیٚلہِ بوزو أزیُک فَلسفی وَنہِ یِہوٚے دٔلیٖل مگر سٲنۍ اَصلاف ٲسۍ بَدَل عالمَس تِم ٲسۍ کَتھٕ کُتٲلۍ تہٕ فَلسَفدان کَم مگر تِم ٲسۍ عملَن منٛز کِردارَس منٛز تہِ یہِ آز أکِس اِنسانَس چھُ باسان یا تہِ جنوٗن یا تہِ چھُس بَنان یَتھ وَنان چھِ مُحیر العقول یعنی ایٚکسٹرٛا آرڈِنری چھُنہٕ باسٲنی عام حالات أکِس اِنسان سٕنٛز کیٛاہ ہٮ۪کَن یِم ٲسِتھ بہٕ چھُس دَپان اگر میانہِ ماجہِ ہٕنٛز نظر ٲس کُنہِ چیٖزَس کُن دِمٕژ یہِ کھٮ۪نہٕ چٮ۪نہٕ اَندر اَسہِ برونٛہہ کَنہِ اوس میون اَتھٕ اگر تور کُن ووٚتھ تیٚلہِ کیٛاہ گژھِ سُہ اَکوٗن قد اَکھ مےٚ ما گٔنٛزراوِ ماجہِ ہِنٛدٮ۪ن نافرمانَن منٛز حضرتِ اللہ اَمہِ ڈَرٕ سۭتۍ چھُ سُہ نہٕ بہٕ بہران ماجہِ سۭتۍ کھٮ۪نَس وۄنۍ چھُ سوال اکھ اگر أسۍ ییٚتہِ واقعات وٕچھو اِبن عوُن سُنٛد واقع چھُ رحمت اللہ علیہ ماجہِ دوٚپنَس گوٚبراو یورٕ دوٚپُن لبیک أتھۍ سۭتۍ درٛاو دوٚپُن مےٚ ہسا گوٚو اَتُر مےٚ چھُ کَرُن تَتھ تلافی اَتُر کیٛاہ سا گٔے ماجہِ دیُتنَم ناد مےٚ دوٚپمَس لبیک بہٕ چھُسَے حاضِر اَتُر کیٛاہ گوٚو اَتُر گوٚو مےٚ باسیٚو میٲنۍ آواز گٔے تٔمۍ سٕنٛزِ آوازِ کھۄتہٕ تھٔز اِبن عوُن رحمت اللہ علیہ چھُ نیران زٕ غلام آزاد کران اَتھ جُرمہٕ کِس بادشاہَس اَندر کہِ مےٚ چھُ باسان کہِ میٲنۍ آواز ما گٔے میانہِ ماجہِ ہِنٛدِ آوازِ کھۄتہٕ وۄنۍ چھُ سوال اگر أسۍ یِم واقعات پَرو قصص مؤثر فی حقوق و بر الوالدین چہِ کِتاب یَتھ منٛز پَتھ کُن اَصلافَن ہٕنٛدۍ تہِ تہٕ یَتھ زَمانَس منٛز تہِ والِدینَن ہٕنٛدٮ۪ن فرما بردارَن ہٕنٛدۍ چشم کُشا تہٕ بٔلکہِ بہٕ وَنہٕ عبرت خیز واقعہ سانہِ بارے مےٚ چھَنہٕ پَے اُردوَس یا باقیَن زَبٲنٮ۪ن منٛز اَمہِ کِتابہِ مگر عربِیَس منٛز چھُ اَتھ ہِجایت سوال چھُ یِمَن بُزرگَن کَتہِ آو یہِ جذبہٕ یِمَن کَتہِ آو یہِ ہیٚس یِمَن کَتہِ آو یہِ سلوٗک تہٕ سلیٖقہٕ کہِ یِم بَنے یِم پَنٕنٮ۪ن والِدینَن ہٕنٛدۍ ییٖتیٛاہ فرما بردار نہ چھُ یِمَن پَنُن یہِ تَگُن نہ چھُ کانٛہہ سماج ییٚمہِ منٛز یِم تھُرنہٕ آیہِ اَمیُک بیسِک سورُس یُس چھُ سُہ چھُ قال اللہ وقال رسول اللہ یِمے آیات چھِ بینات یِم اَسہِ برونٛٹھ کٔرِتھ چوٗنٛکہِ وقت چھُ واریاہ مُختصر بہٕ کَرٕ یِمَن ترٛٮ۪ن آیاتَن ہُنٛد نِچوڑ اَندرٕ کینٛہہ اَہم پویِنٛٹسَن کُن تُہُنٛد تَوَجوٗ مَنٛگ پَتہٕ وٕچھو أسۍ کہِ أسۍ کِتھ پٲٹھۍ گٔژھ سون کِردار سون طریٖقہِ کار کِتھ پٲٹھۍ گوٚژھ بَدلُن پَنٕنٮ۪ن والِدینَن ہِنٛدِس معاملَس منٛز فرما رۄب قدار رۄب بُک تحقیٖقی حُکُم دیُت تُہٕنٛدۍ پالَن وٲلۍ تُہٕنٛدۍ پَروَردِگار وٕچھو رۄبَن فرمو حُکُم دیُن تُہٕنٛدیو رۄبَن یُس پالہِ یِم پٲدٕ کٔرۍ یُس کھیٚوان چاوان سُہ کیٛازِ دی نہٕ حُکُم اَلالَہُ الْخَلْقُ وَالْأَمْرُ پیدٲیِش تٔمۍ سٕنٛز حُکُم تہِ تٔمۍ سُنٛدُے یی فرمو وَقَضٰى رَبُّک تحقیٖقی حُکُم دیُت تُہٕنٛدۍ پالَن وٲلۍ تِکیٛازِ پالَن وٲلۍ سۭتۍ چھُ شوٗبان سُہ دِی یہِ تحقیٖقی حُکُم اللہ تعبدوا الا اِیّاہ
تُوِي عبادت كَيُو سِوَاي تَمْ سَنْز آقو تُوِي كَرْلَو عبادت تَمْ سَنْز يُوز بِعَبُو عبادت كَرِزَوِي مَا كَرِو كِنِ يَلْتِ قَحْزَ رَخَا كَرِو سَوْ كَيْسَ آسِنِ إِلَّا إِيَّا صِرِفْ قَسْ خَدْرُ حَضْرَتِ اللَّهُ جَلَّهُ شِرْكَسْ خَدْرُ كَانْ خُلِي دَرْوَاز ییٚلہِ اَسہِ یہِ نیوٗ کہِ رب چھُ دَپان عبادت کٔرزیو میٲنی یٲژ تٔمۍ چھُنہٕ تہِ فرماوان رب چھُ فرماوان کِہیٖنۍ مہ کٔرِو عبادت سِوایہِ ییٚلہِ کٔرِو تیٚلہِ کٔرزیو میانہِ یِمن دۄن چھِ آسمان زٔمیٖن اللہ فرما اللہ تعالیٰ وبالوالدین احسانا گۄڈٕ دیُتُن حُکُم کہِ تُہۍ بٔنِو مُواحِد تُہۍ گٔژھِو توحیٖدَس پٮ۪ٹھ آسٕنۍ المیا چھُ تَتھ توحیٖدَس تہِ کوٚر حظ اَتھ آز کٕلاسِفِکیشَن سُہ تہِ بَنوو اَسہِ اِختِلافُک مَسلہٕ تہٕ مَسلَکَن ہُنٛد مَسلہٕ آز چھُ قریٖب یہِ جاہِل ییٚمہِ زَمانُک دَپہِ بہٕ چھُس نہٕ توحیٖد کِس مَسلَکَس میون مَسلک چھُ شِرک ناوُز حالانٛکہِ توحیٖد چھُ رۄب سُنٛد حُکُم شِرک چھُ اِبلیٖس سُنٛد واز وۄنۍ چھُ اِنسانَس یہِ پانَے طے کَرُن میون مَسلک ہیٚکیٛاہ اِبلیٖس سُنٛد مَسلک ٲسِتھ تہٕ اِبلیٖس سٕنٛدِس مَسلَکَس منٛز چھُ ساروی کھۄتہٕ گۄڈنیُک واز اللہ تعالیٰ سۭتۍ ٹھہرٲیِو شریٖف اَپٕنۍ خۄداے کٔرِو کھڑا تِمنٕے کٔرِو منٛگہٕ منٛگ تِمنٕے کٔرِو عبادت یہِ چھُ اِبلیٖس سُنٛد گۄڈنیُک واز مگر وۄنۍ ییٚلہِ أمِس اِنسانَس توحیٖد سَمٕجھ آو پَتہٕ ییٚلہِ اَتھ پٮ۪ٹھ روٗد یہِ کار بنٛد وۄنۍ چھِ أمِس ضروٗرت کہِ اَتھ گژھِ کَنڈِشَنٕز فُلفِل گژھٕنۍ اَمہِ کیو کَنڈِشَنو منٛز شرطو منٛز یہِ توحیٖد گوٚژھ لَگُن بکار اَتھ مُوحِدانہٕ عبادتَس گٔژھ میلٕنۍ موٚزوٗرۍ اَتھ گٔژھ یِنۍ کامیٲبی سۭتۍ دُنیاہَس تہِ تہٕ آخرَتَس منٛز تہِ شوٗب تَتھ خٲطرٕ چھُ ضروٗرت وَبِل والِدَینِ تُہۍ وٕچھِو عام پٲٹھۍ اگر أسۍ وٕچھو اگر کٲنٛسہِ شخصَس وَنو کہِ اللہ تعالیٰس باد کۄس ذات چھِ پوٗرٕ کایِناتَس منٛز سُہ دی سُے جواب یُس ساروِیو دیُت بعد از خُدا بُزرگ تُہۍ قٕصہٕ مۄختصر یعنی محمد الرسول اللہ مگر ییٚلہِ أسۍ تاکیٖدَن ہٕنٛز کَتھ چھِ وٕچھان قُرآنِ کٔریٖمَس منٛز ییٚلہِ أسۍ احکامَن ہٕنٛز کَتھ وٕچھان تَتہِ چھُ اللہ تعالیٰ پَنٕنِس مُوحِدانہِ عبادتَس سۭتۍ سۭتۍ دِوان والِدینَن ہٕنٛدِ حُسنہِ سلوٗکُک اَسہِ حُکُم اَوَے فرما حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ قال اللہ سٲری والِد سٲری اولاد بوٗزِن بٔلکہِ سٲری مُسلمان بوٗزِن کہِ فرمونو اللہ تعالیٰ ہن انشکر لی ولی والِدیک میٲنۍ بٔنِو شُکُر گُزار بیٚیہِ بٔنِو پَنٕنِس مٲلِس ماجہِ ہِنٛدۍ شُکُر گُزار فَمَن شَکَرَ لِلَّهِ یُس شُکُر گُزار بَنیو اللہ تعالیٰ سُنٛد وَلَم یَشکُر لِوالِدَی پَنٕنِس مٲلِس ماجہِ ہُنٛد شُکُر گُزار بَنیو نہٕ لَم یُقبَل مِنْہُ تَس سُنٛد رَبہٕ سُنٛد شُکُر گُزار بَنُن تہِ تَباہ بُرباد بٕتھِس یِوان تٔمِس لایہِ تٔمۍ سُنٛد سُبحان اللہ پَرُن الحمدُاللہ پَرُن اللہ اکبر پَرُن لا الہ الا اللہ پَرُن رۄبہٕ سٕنٛزِ شُکُر گُزٲری ہِنٛدۍ یِم کلمات تٔمِس واپَس یِوان دٲرِتھ یہِ فرمان ترجمان القرآن حبر الامة سیدنا عبداللہ بن عباس رضی اللہ تعالیٰ فرما اللہ تعالیٰ ہن وبالوالدین احسانا اکھ کَم فہم اِنسان چھُ دَپان گوٚو مٲلِس ماجہِ سۭتۍ چھُ کَرُن احسان تہٕ کٲشرِس منٛز چھِ أسۍ احسانَس وَنان مِنت مٲلِس ماجہِ چھِ مِنت تھاوٕنۍ یہِ چھُ احسان عربی لفظ احسانُک معنی چھُنہٕ سُہ احسان یُس أسۍ اکھ أکِس چھِ وَنان ژےٚ پٮ۪ٹھ حظ چھُ یا مےٚ پٮ۪ٹھ حظ چھِ چٲنۍ واریاہ احسان یہِ چھُنہٕ سُہ معنی اَمیُک معنی یُس عربی یَس منٛز علماء دیُت سُہ دیُتُکھ وَعَامِلْ بِالْوَالِدَيْنِ تَعَامُلًا مُحْسَنًا یعنی پَنٕنِس مٲلِس ماجہِ سۭتۍ کٔرۍ زِ سُہ سلوٗک
يتمز برح كه جون حركة آسي شو بوينت لوب وين يتمز حسنا احسان جو حسن مزل فضرا بيدار جو جانسان بوزن يتن من احسان يوز ربن لفظ استعمال خور يشو حسن مزل رامت غسون برح كه حركة يس مولز ماجي نسبت اسكارو تحمز غس حسن آس تحمز غس بيوتي آس تتھ مز گھ خوبصورتی آسن خوبصورتی کت پی خوبصورتی چھ زمہ ہند زرجار ست خوبصورتی رات وچان اکس عالم دین سن کلام تم دس مثال اس برو کن یت مز آمت وق اللہ قول کریم اس تک کر وضاحت دپن یہ قول کریم کیا وہ لوکھمت اخ شخص اکس پن زنس باس یا زن امس آفیسر یہ امس بڑ خطرناک یہ تیز یہ درش امس برو کن سیود کت بنان کر ام سی اس ماتحت ماتحتس آج بوڑ بار جرم گوم ماتحت آج بوڑ بار مجرم بنت آمت ون یہ درش آفیسر امس باس تمس سی عام دہن مز پی نرم کت کر تاز سہ بگڑن یم سات مے اصل کورمت تم دہ تم احتیاط کر ویم دہ بہ جرم دار یور مے باس یہ مے آفیسر یہ تیز ام دہ کت پہ مے تمس ست کت کر کوتا گھ مان کت آسن یت ونان شیرت تو پرت یہ کلا فرمایا عالم دین یہ گو وقل لهما قولا کریما کوت احتیاط آس امس ماتحت سن امس پنس آفیسر برو اس تیز ترار آفیسر تو ماتحت آج جرم دار ربس مگو رب سانن گنہن کر اسے سو ربن فرمو وبل والدین احسان سو مطلب گو یہ پریت کم وتن بہن گوس آسن رب سند رضا مطالب رب سند دستور مطابق رب سند خوشنودی ہند حصول کر وش ریش مند تکلیف ابد رب فرماوان اما يبلغن عندك الكبر احدهما او كلاهما وان اگر تمو دایو منس سنشن اخ یا تم دشوی وچ بجرس نو وا دایم وا اگو اوتام کی پرت کا جان حرکت گس شوب ونت لوب ون اسن مس مالس واجس جو راب حکم ون خاص واز ملس ماج ہندس بجر کس بارس مز یتنس سوئی انسان گسا کامیاب یس فکھ القبر فکھ القبر کیا یس بجرچ انڈرسٹینڈنگ آس بجر گو کیا یس نا بجر سمجھ یی تس یین یہ سمجھ یم آیا یہ گو کیا اکس انسان اس یت دنیا مز زندگی ہند بڑ تر سٹیج آسان اخ نافہمی ہند سٹیج اس بچپن بیاکھ اس جوانی ہند اس عام بٹ ونان الشباب شعبۃ من الجنون جوانی ہسا جنون کا حساب بیاکھ بجرگ مرحل مگر اگر اس وچھو رزیل ترین سٹیج یمو تریو مز سو فرمو اللہ تعالیٰ ہن بجرس لکڑ بچہ اس کھنہ مز آسان سہ کم کم حرکت کر نا فہم بچہ کم کم غلط ملت جوابات ونان بزے بد کلمی تہ کران زچس اس عام گھرن مز یہ رواج مہمان یعنی اس آسان زیادہ پریشان بچن ہندس بارس مز یہ اس نے امس مہمانس سہ کن تہ یہ حض کان تہ اورچ اورچ حرکت پو حالانکہ مہمان سچ پتہ آسان لکڑ بچہ ہیکن ون لکڑ بچہ ہیکن کر جوانی ہند تن معاملات مگر اللہ تعالیٰ فرمو بجر کس بارس مز سورت النحلس مز
ومنكم من يرد الى اردن الامور توي ما حسچو كان سو انسان يو زندگي اندس رزيل ترين ستيج اس كنا تنچو سوز نيما سو گو بو انت هي بوجا بكرا تامي ديفينيشن بايا دبا تامي دي تامي بوجنچ وضاحت كياچ فرما لكي لا يعلم من بعد علم شيئا بوجارو گو سو ستيج یت سٹیج اس اندر امس انسان اس مرد اس نے خاتون یہ کیا تھا تمہیں زانکری یا دنیا اس مرد بسا اوقات چو سواتان ات سٹیج اس پر امس شو سور یوان یہ ان زمان کی لینگویج مز مانبا شو ڈیلیٹ کرنے یوان کی ہن چھن مانی مس باتا اشو بنا امس ہے تے قرآن چینا بورم سوچو مقل سو مشمول اس انا ہے جو حدیث وانا جو مشت جو رام فرماوا قران مجید اس ہے اصولن پہ چھنا چھنا با شائستگی کیا ہے س شائستگی مقلے رام فرما قران مجید اس چھنا پتہ پانن تو پارو کیا بو کس سے کت بو چھ کات کرے مقلے مٹاو ناو تم سے سافٹ ویئر اندر آو یہ کارن اس لِكَيْ لَا يَعْلَمَ مِنْ بَعْدِ عِلْمٍ شَيْئًا آخ رس شہنی نسبتا تس جیجس قدر روز دا امی شہنی یہ تی پتا کہ یہ چھو میں نے چھو پسار نہیں چھو پتا یہ چھو سٹیج ماں کس انسان سو چھو نیچویس پہچان تھی ہے سو چھو نکوری پہچان تھی ہے کون رب اس مانگو رب بجنے کی آفات امیج دینا ہے آمین رب تات مرحلہ سندر تے بن جے سانی خاطر مہربان آمین رب تات سٹیج اس پہ ہند کر جے سانی سال اس پہ رہا یہ جو اپ ڈیفینیشن اللہ تعالی نے بجرج بیان کرا کہ ان اس یہ کی تھا جان کری چھ س جان کری ہسا یہ سری تو کیا عام پوچھا اس بجرس مس نیتن بزرگن سے واسطے پیوان نہ اسی تھوڑا کمزوری آسان مس مثال کے طور پر تو ایسے دو ماج میز انزی یہ چیز کھلے پر ہم دو اس میں انزی کیل ایسے کیل نہیں شام نہ زبتے میں جو اس میں ممنو سنگتر جو بڑھ کھرا مکلیو اسے دپان یہ ڈرچ بلو گستا آؤن اس یہ گوم مشید ایسے قرآن مجید انچو دو مد امیسا گیسی سورے علم مشید امیس گیسی مشید اوید کیا بانیو میں امیس آنون میں کس پانی سو بادا ہوتا تبھی پور ربن والدین ہندس بجر کس بارس مز عرب باس فرمون اما یبلغن عندک الکبر کبر وہ بجر احدهما او کلاهما وہ حق نہ ون کرس میں کرے وارے لے کوشش ہاتھ پر کرا بہ تھوڑا وضاحت پر آز دے ہم بجر اس پورا وضاحت یم جوانی مز جوان مول موج کالیو اس کاران سو ہیگی ناز کر سمکلے دلی یو سوچ دماغ چل اس مال اس مال جوانی مز اور سکا جیسا بلکی بیاخر برڈ کافی اس پر اتکو اسے بچہ گا سمجھی سو گئی جنریشن گئے یک مز جوان مول موج پلیو تیم اس آخ حالا تیم ان مز سو پلیو تیم چی بیاخ حالا یوں سو کلام کر سو کر پندے وہ حالات ہو مطابق یہ کیا جو بہت ماہ ہو یہ بس گئی کنڈیشن انتیمان حالات ہم اشتیم حالات ہم اس کا اتکار یہ نہیں چاہیے کہ چھے چون مول مول سمجھے نہ یہ چھو یہ زمان ہوگا بچے یہ ہے کہ یہ اس کا اتکار ہے سی کیا جس سمجھے اپنے تیمان مطابق کے یہ بچے یہ ہلی جنریشنی میں پاس سے مخیر آتا فکل کبر چھو جوان اس خطر انتہائی زیادہ اہم دائیو بجھا فکل کبر گو یہای بجر سمجھو نمبر آپ چھو یمی وجہ ضرورت تاکہ مستر فکر پگا یمی بجر اس مز قدم تھا بھی میں صرف کو معاملات ہے کم دیسا نمبر زر بجرن دی یہ بزرگ آسن تمن دی یہ امی بینفیٹ آنو یوزن تم آت بجر اس اندر سمجھی ان کا سٹیج اس اندر جو انگر گھر اس مجھو بیمار ایمی شے زبان والا حض کیا حض زبان میں نازی وار کیا نہیں اش پتا ہی شو بیمار اس والا انہیں بیمار اس سال سے کیا جا زمنا کھڑا کر کیا اش پتا ہی شو بیمار یہ تو ایک بڑی امساد بزرگ
آت مازی اندر گسے سی پتا سنی کنی اندازش کرت کر عام پچس گرن مز وچھان اے یل شو یت نخر کرا ہوت نخر کرا آہ کتے راس چھ نہ سمجھ یوا یزن تیز کی صدا یت اللہ تعالی نے کس انسان دس مز آسان گجرس مز یہ کام پت ختم نہ اے مش آپ تو بولا پت کسی کا تھا اگر یہ انسان نہ ایسی فیک آسی اس نے پانڈول تو اس کے لئے دال ابلی اللہ تعالی فرما اگر یہ مو دایا بندر آپ یا دش ہو سینش بجرس ہو بڑ فرمون آپ یہ سوال رب فرمایا اگر تم تینش بجرس ہو تم ان سے کر لیا ننداز حکمان ربن کور یم واضح آپ یا دش ہو گو گڑ یم زورت یاد لبو اس مول موج دشوئی بجرس مز نہ لبونا آپ گزری برونٹھی رب العالمین کر انسان والدین یہ دنیا اندر گا یہ مبارک سعادت سہ انسان اس دشوئی تاز تمس مین جنت زین زموق ایٹ اے ٹائم وہ یہ گسان کہ بازے میرے اخ نقطہ اس بس سنان اللہ تعالیٰ فرمو گڑ آخ اگر ووت گجرس پت فرمون دشوئی اگر ووت گجرس گڑ فرما اللہ تعالیٰ آخ اگر ووت گجرس یل اس ات وچھان واللہ عالم اخ اہم مسئلہ چل اندر نیران سو یہ بزرگ مول موج امس انسانس ات مس اندر یمو مز آخ چھ نیران یہ زیادہ رعایت آسان مستحق تر وجہ کہ امس انسانس پن زن ام سند رفیق حیات شریک حیات یہ امس نش آسان گومت جدا علاحدہ اکس یہ اللہ تعالیٰ سن قانون یہ بہ پن کا فلسفہ ون ام یہ آسان لباس ورائی ون یت دنیا مز ہن نہ لباس لکم وانتم لباس لہم امس بہت یت دنیا اندر درامت آسان یہ ون آسان وری دیا مزا کس خاندار اس لیے امس زیادہ رعایت ضرورت توے کو ربن گڈ بیان اگر آپ سے تمہن اندر لو دویم اس اہم معاملات آیت اس مز رب فرمو اگر تمو مز ووت آخ یا تم دشوئے سینیشن بجرس سینیشن بجرس سڑکی پہ نہ اوڈ ایج ہومی تے اللہ تعالی مسترد امت مسلمہ کے سماج این نک سہل لفظ اگر تو کوئی عربی تھوڑا زانو بولیس ونیو سو دے این نک یعنی آپ کے پاس یہ اولاد اس اللہ تعالیٰ ونان یہ ماسترین تو مامترین ٹھیک دو یہ ہمسائن حوال کر یہ اولڈ ایج سینٹر اندر ترا در بدر ترا یہ بار بار اللہ کا یا اخ بزرگ نو اولاد اس نون اولاد یہ کیا سا اوس سکرن غلطی کی پنی زندگی مز کورن تمن تقسیم سورے حوال یہ غلطی ون وراثت سو مسئلہ کہ وراثت کس قانون اس تحت چھ صحیح کہ آخ انسان یت ونان تھی ات دی سو ٹھٹ پنی زندگی مز یہ جہالت ہے اور خلاف شرع اسلام من وراثت کس تقسیم خاطر گوڈنک شرط مالک سند مرن گھس ثابت گھن افوان شنا ڈاکٹر سن ڈیتھ سرٹیفکیٹ سندس بارس مز گو سرٹیفائی چھ کران یہ گزرو مان تو تھی شرح دپس یہ سرٹیفکیٹ یہ تھی انو ات گھس وراثت تقسیم یل اس ات خلاف گھان پت وچ مے نون اولادن ہند مول سڑکہ پہ اندر کان نو ات تمس پرس اسے اللہ تعالیٰ فرمو یل سے یہ مو دیا مندر آپ یا یوں دشوائی تینش بجر رسوال اسے اسے سماج اس میں وچان چھے اے پت لڑائی پت سڑکی پیڑ پت نیبر رشتہ دارن واتا واتا اولڈ ایج ہومن اندر یہ چھوئی طریقہ کار قول اللہ تو قول رسول اللہ صلی اللہ علیہ وسلم اے پت فرمو اللہ تعالیٰ ونی اگر یم بجر رسوال
زنیشن یوم من آخر دشمن فلا تقل لهما اوف ون گسن حالات حالات گسن تم چی آز بروٹ پنسا شیعت وری چھتی منو باز سو چھوکت رو بور گوتر وری گئی فرق ایت گیس فرق تو انا آخر تم منن بیاو سوچ اس منز دگئی تم من کنی مو ضروری چھن کی تم حقن سوری صحیح ون سوچ یا یہ تو چھو ممکن کہ چون سوچ چھو غلط تم چھ ژے چانی کھوت زیادہ مہربان چھنا اولاد عام پہن غلط فہمی آس اولاد چھ پائی کہ بچس پانن فیصلہ پانے بہتر میانی کھوت کس فیصلہ ہے کہ میں ون تے بچن پائی کہ میانی کھوت خاطر چھو میانی کھوت زیادہ مہربان رب از باد میون بول ون ییم سات یہ سٹیج واتی یل ڈفرنس شروع گژھن اختلافات شروع گژھن مسائل شروع گژھن آت موقع پہ رب فرمان فلا تقل لهما حرام کر اللہ تعالی یہ سا اوہ چانی زبان عربی اس مجھے ونا اوف کوشن اس مجھے ونا اوہ اچھ ونا کلمت تزجو یعنی اتماس نفرتو تو ناراض کی ہم مانی چھواز ایس بھائی کان شخص شوی کنی میز کلام کرا اس نے دوا اوہ لوجت سے ونی فرین دلیل ونی گو میں چھے نفرت اچانی کسی گو چھے ناراض اچانی اس بندس یہ ہوئی اوہ شوی وان ان کوئی لفظ شعر بھی اس ماہو رب فرماوان آگو تو لاغب تی من سے بحث کروں تو لاغب تی من سے لگائی کرنی تو لاغب تی من پنچات تو وطر تی من مار پیٹ کرنی تو لاغب تی من عدالت وانن سنو رب فرماوان اوہ یہ نے چاہ جدا ہوئی فلا تقل لهما اوف ایلی اوہاں سے روچ کرنی آسی اوہم بعد کم چیز آسن یل بد سنو کی ہیں اولادوں نے خطر پنس مولیس ماجی نزوان اس پس اما پر رب ولا تن ہر ہوما بے ازن تی من ڈان ڈپڑ برا کچھ سورت دوہا اس مجاز اس من رب فرما و اما سائلا فلا تن یہ مسافر درواز اس پر ایوان چھو امیس شوی بازی انسان مغرور اے تو سنا بے کھا کھا لوگو سے ونیا یہ حد ایسی ڈسٹرب کرن خلل کرن یم سن ایم انداز کلام رب فرما عم السائل فلا تن ام السائل اس ازم نے قہری گسا تی فرمو نے تن ولا تن ہرہما ان قہری اس گسا ام سوال اس ماج اب کو چھو تو ہے اسلافن ہے ادبار اس منس نمون تمبروت کر بھئی آیا رس جس ربن فرمو چون کاتیا گیسا سن وَقُلْ لَهُمَا قَوْلًا كَرِيمًا چون کلام گیسا سن قول کریم علماء دو قول کریم اسی تریشا رہتا کار حدق سے ونیت میں توڑ مالیس مالیس سنز گات کریں تریشا رہت چیزیں پورا کر نمبر آت چون کانٹنٹ گیسے صحیح آس کلامن مز الفاظ گسن چون مضمون گس صحیح آس یعنی اگر مول ماج حکم دیوت میون مضمون چھو یہ کہ بچو سی تعمیل کرنے خودر تایا یہ ایک کانٹنٹ صحیح آس مضمون صحیح آس اگر چھو فلسف ہوان ایک دوہت شام نشی چھے مطلب چشنی کی ہوند ماننی یہ شن قول کریم نمبر ز الفاظ ہن سلیکشن گسی صحیح آس یعنی اگر سے دبو مولیس ماجی تمو ان کا حکم سے دبو ہاں سے کرا سا من من کیا شمی بھی تاک تو ان امبر ہوئی کا ہوئی حالانکہ تجھو دب ہم بکر مگر الفاظ ہم سلیکشن صحیح کہ رب سن چک نا فرمان کا تجین مولیس ماجی سے کر نمبر درے ہم سن ٹون ہم سن ساؤنڈ کچھ آسون معتدل اگر ایمون اہن حض بہر شس حکمس قدرت آیا مگر زانت مانت اگر تیزی آواز کو تو بلند کرن آواز نافرمانن منز گزرا بس حضرت یا اللہ اللہ تعالی بنے بین ایسے مال ماجن ہن فرما بردار آخری آیت جس تو وہ ہم پنس ہم پرنا آئی تحمد رو بحشاو مولیس ماجز ہیش کی پڑی آسم بیہاں وَخْفِدْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ وَخْفِدْ پاس سکا
لهما تمن دون بروت کر تمن خاطر ارے مولس ماج جراح الذل نرمی ہز پخ من الرحمہ شفقہ سر علماء دو تری طریقے ہچرے اللہ تعالی مولس ماج نی بہو گڈ فرمون تونز پخ گسن اسن نرمی ہز پد گسن گڈ نرم پخ اس پخ چھ ممر وس نرم زنگن آزائے بدنن یمن ور وس جانا دوپن جانا حضور گژھے آسن نرم پاک تکڑے پاک گژھن جانا دویم فرمون سہ کرز باس نرم پاک تہ کرز باس اوے بریو اسنا فرمی واقعہ تت وے تو دوی یت نچوڑس پیٹھ بت سون اسلاب اس مالس ماجی نش بہان یت بر کہ لوک از اپایم چھ بیمار بیمار کمی آئیشو ویسنیت آسا رب حضر بیمار اندیشے ہو تمام مسلمان بیمار اندیشے ہو بیمار چو ویسنیت آسا ویسنیت آسا تیل ایک پوچھ اوہ سونی بزار صالحین اصلاب مولیس ماجی دیش ویسنیت دن آسا بھی تریم لفظ ہے شو رب من الرحمت ویسی یہ بحق ایک اسنی ڈراما پوزی آسن کیا ایک ایسا آسن من الرحمہ ایک ایسا اکسی شفقت سان آسن تی من بروشن امن داری وَقُرْ رَبِّ رَحَمْهُمَا كَمَا رَبَّيَانِي بے اجمنا ایمیانی پروردگار رحم کر تی من دشوئی اس پر کی تی مولا چار سندر میں پروردش پر گوئی تصویر فکر نمبر آخ مولی سماج خدر رود دعا حکم دیوا حضرت کوتا چیز آتا رب سے دس حکم سہمیل کتا دعا چھو تو ہن گھنٹن اندر سانی زبوئی دیرا سلس مولیس مالی کہ علماء چی یہ تھی لیخان اگر دعا چھو یسا قبول لفن بڑا اس طرح مولیس مالی عد کری دعا قبول حضرت اللہ جل جلالہ نمبر ز حکم یو دتن دعا تے ہچنو ان کیا ہوتے بنا دپا جے رب رحمہما کما ربیانی نمبر ترے اکھ بڑ بار کتھ اتھ آیت تمن جاہلن ہند خطر یمن یل ونا مول موج اور دپن تمو کیا کور میانی خطر ز مجرہی تد قیامت مجرہی دس تمن حضرت اللہ جل جلالہ کار دس مجرہی یل تو کن ز مان منگز ای میانی پروردگار یمن دشمنی کر رحم تیتھے رحم یت پر کی مو میں لکچار ہو تم پر یت پر کا انسان جو انا کہ یوت میں ایم سکور تیوت کرتن میں اللہ ہوتا اور مشاہ آسان کانفیڈنس میں چھو صحیح کرم رب سنید وارس منز چھنے کانفیڈنس چھو مسئلہ رب سنید وارس منز چھے شرف قبولیت کو مسئلہ تب ای فرمو ربن زمان تیوتی دخ ربا یہ مو میں لکچار ستفرد میں رحم کر پرورش کر تربیت کر رب یہ منتقار یہ تھائی بوجھن رحم اس تے بعد ہمیشہ مانگوں رب رحم ہما کما رب یعنی ان تکون صالحین ربکم اعلم بما فی نفوسکم بس آق زمن رب فرما ربکم تو ہم پروردگار اعلم چھ زیاد زانان بما فی نفوسکم یہ تو دن دلن مچ لرز یہ گچے کس بچس تاری اگر تمس یہ تاری فکر ربن کیا فرمو مضمون چھو مولیس ماجو ہوں آخ انسان چھو دپا تھوڑا حض آو میں سمجھ بہت چھو سکارا ہوں کوشش حض چھو سکارا مولیس ماجی ماں بکار مولیس ماجی ہوں مانا مگر رب چھو فرما بان مولیس ماجی جس بارس مز گھڑ چھو رب پریت کنی معاملہ سمز اصل معاملہ دلس سنس ہو چھا مگر یہ دس فرما ربکم آلمو بیما فی نفوسکم اسی یہ مولیس ماجی سے سلوک چھو کران ظاہرہ سے یہ اتنی کیا چانین تونین دلن چی واقف حضرت گو ین سچ جوان یہ ڈراما بوزی آسے یہ قصد ساری فرما مردنی کم سے جاسن کر رہا ربکم عالمو بما فی نفوسی کو گو مسئلہ چو اگر اس پان آسو بظاہر سٹان مالس پانج خدر اگر دل اس مز اوز دچن خور معامل برباد حکم بسرتی تا اولا اللہ تعالی کر انسان اولاد انت بنانی ہے فرمو ان تکونو صالحین وان اگر تو نیکو کار اس گو نیکو کاری خاطر جو ضروری ہے کہ انسان اس والدین ان معاملہ سنبھال تاک محاسب کرو تاک پہ نظر ثانی کر ترقی ہنس کوشش کر
فإنه كان للأوابين غفورا وني تيتور فكر كي واريا اوسكار مگر كورموچون واريا اوسكار مگر توگموچون تو ايو رجوع كرن خاطر تو چھ دبا اناس گئی ہز خامی کوتہ ربس ہز مگو مغفرت ربس نشز کرو رجوع رب فرما فإنه كان للأوابين غفورا یہ واپس ین والن خاطر رجوع کرن والن خاطر بد سلوکی پہ نیک سلوکی کن پکن والے ہند خاطر آج تیلے مغفرت کرن وول حضرت اللہ ربس منگو رب یت جماعت سے کر منگو رب سانن مالن ماجن کر منگو رب سانن مالن ماجن کر منگو رب سانن مالن ماجن کر منگو بے کر رب تمام امت مسلمہ کے نام وادن مانگ کر بے بنا ویس سر سی جماعت والے دین فرما بردار وآخر دعوانا الحمد لله رب العالمين.